پکناوان۔ یہِ چھُ تمام دُنیاہس اکھ درس۔ اسی لیے آز أزیُک دۄہ، آز چھُ اَسہِ منسوٗب کوٚرمُت یہِ دۄہ جناب علمدار کربلا ابو الفضل عباس علیہ السلام۔ سُہ مولا عباس علیہ السلام، یِمو یِژھ وفادٲری نِبٲو پننِس برادرس۔ حالا ہمیشہِ ووٚنُکھ، برادر کوٚرُکھ نہٕ خطاب، ہمیشہِ ٲسۍ مولا حسین علیہ السلامس مولا کٔرۍ کٔرۍ خطاب کران۔ اے میانہِ امام، اے میانہِ آقا، اے میانہِ مولا، اے میانہِ سرپرست، بہٕ چھُس علمدار کربلا۔ یعنی اطاعت چھُ مُہِم، اطاعت چھُ مُہِم۔ أسۍ چھِ اعلان کران ییٚتٮ۪ن، أسۍ چھِ اتھ ولایت کِس سایس منٛز۔ سٲنۍ عزادٲری یۄس چھِ، یہِ چھِ ولٲیی عزادٲری۔ سٲنۍ عزادٲری یۄس چھِ، یہِ چھِ انقلابی عزادٲری۔ ییٚتٮ۪ن تہِ دُشمن آسہِ، ییٚتٮ۪ن تہِ اسلامس زکھ واتناون وٲلۍ آسن، ییٚتٮ۪ن تہِ اسلامٕکۍ یزیدی سیرت ییٚتٮ۪ن تہِ آسہِ، تتٮ۪ن چھِو تُہۍ وٕچھان یہِ کہِ یِم سٲنۍ عزادار، یِم سٲنۍ لۄکٕٹۍ لۄکٕٹۍ جوان بچہِ، یِم چھِ حسینی نہضت ہٮ۪تھ پکناوان، یِم چھِ یہِ برونٛہہ پکناوان۔ ہماری درسگاہ کربلا، کربلا۔ ہے ہماری درسگاہ کربلا، کربلا۔ حق کا سیدھا راستہ۔ لا یباع مثل الیزید۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ مردہ باد۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ حیدری۔ لا یباع مثل الیزید۔ لا یباع مثل الیزید۔ اسی لیے اردوس منٛز کرٕ بہٕ ییٚتٮ۪ن خطاب۔ اسی لیے جب آپ دیکھتے ہیں سب سے بہترین نظم رکھنے والے، سب سے بہترین ڈسپلن، ساروی کھۄتہٕ بہتریٖن یِمن منٛز نظم چھُ، سُہ چھُ مولا حسین علیہ السلام سٕنٛدٮ۪ن پیروکارن منٛز۔ أسۍ چھِنہٕ ہٕٹہٕ مٕٹہٕ کٲنٛسہِ سۭتۍ لڑٲے تھاوان، جھگڑٕ تھاوان، بلکہِ ییٚتٮ۪ن تہِ یزیدی فکر وۄتھِ، تتٮ۪ن چھُ ساروی کھۄتہٕ گۄڈٕ مولا حسین علیہ السلام سُنٛد عزادار میدانِ کارزارس منٛز آسان۔ اسی لیے أسۍ کرو دعا۔ بس ٲخری جملات آسن میٲنۍ۔ أسۍ کرو آز یتھ عظیٖم تہٕ مُقدس دۄہس منٛز دعا، خدایا، خدایا، مولا عباس علیہ السلام یِتھ کٔنۍ پننِس امامس وفادار روٗد، خدایا، اسہِ تہِ دیٖزِ توفیق پننِس وقتہٕ کِس امام سُنٛد مُطیع تہٕ فرمان بردار روزنُک۔ آمین۔ خداوند کریم چھُ فرماوان، "ان کنتم تحبون اللہ"، اگر تُہۍ محبت چھِو یژھان خدایس سۭتۍ، اگر تُہۍ محبت چھِو تھاوان خدایس سۭتۍ، "فاتبعونی"، رسول اللہ صلی اللہ علیہ وسلم فرماوان، تُہۍ کٔرِو میٲنۍ اطاعت، یعنی ولایت کِس دٲیرس منٛز یِیِو۔ "فاتبعونی یحببکم اللہ"، خداے تہِ کرِ تۄہہِ سۭتۍ محبت۔ اسی لیے امام حسین علیہ السلام، یُس تہِ تُہنٛدِس یتھ نہضتس منٛز شُمار چھُ گژھان، حقیقی توحید چھِ تِمن اَتھِ، حقیقی رسالتٕکۍ قٲیِل چھِ تِم، تہٕ حقیقی عدل، حقیقی معادٕکۍ پیرو، یعنی حقیقی اصول دین، حقیقی مکتب اگر تۄہہِ وٕچھُن چھُ، تُہۍ یِیِو دایرے حسینیس منٛز۔ ہدی محمد و آل محمد صلوات۔